السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک۔ وۄنۍ آو نہٕ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ لایِو سٹریٖم گٔے سٹارٹ، مگر وۄنۍ آو نہٕ کٕہٕنۍ۔ تو وٕچھو کۭتِس ٹایمَس روزِ آز لایِو سٹریٖم جٲری۔ تقریٖباً کرو اُمید أڑِس گٲنٛٹَس کرو لایِو سٹریٖم۔ وُنہِ جُڑیو نہٕ اَسہِ سۭتۍ کٕہٕنۍ۔ آواز چھےٚ یِوان۔ اگر کانٛہہ آمُت چھُ، سُہ ؤنِن، اکھ نفر جُڑیو اَسہِ سۭتۍ۔ تۭر چھِ مگر آز زبردست، تۭر حظ زبردست یار، کیٛاہ کرو؟ مےٚ ووٚن، لایِو سٹریٖم کرٕ بہٕ۔ اَتہِ سوٗنٛچ مےٚ، اَتہِ لَگہِ تۭر۔ مےٚ ووٚن، اَپَر لگاوو گۄڈٕنٮ۪تھ، تۭر چھِ زبردست۔ تہٕ وُنہِ آو نہٕ کٕہٕنۍ۔ پانٛژھ نفر جُڑے اَسہِ سۭتۍ۔ وایِس چھا اَصٕل پٲٹھۍ یِوان، آواز چھا اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ بہٕ چھُسا ٹھیٖک پٲٹھۍ یِوان یَتھ کِنہٕ پُور کَنیکشَن چھِ؟ وٕنکیٚنَس چھِ اَسہِ سۭتۍ ٲٹھ نفر جُڑِتھ۔ کانٛہہ چھُنہٕ کینٛہہ وَنٲنی یار، ساروِیَن چھِ ذرا آمٕژ نِندٕر۔ 11 نفر جُڑے اَسہِ سۭتۍ، 11 نفر جُڑے اَسہِ سۭتۍ۔ آواز چھا اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ طلحہ چھُ وَنان، السلام علیکم۔ وعلیکم السلام جگر، ٹھیٖک چھُوا؟ کشمیٖری بلاسٹر چھُ وَنان، آج میں کپوارہ میں ہوں۔ اچھا جگر، تیٚلہِ گوٚو اَصٕل، کٔرۍزیو یوکُن چکرا سون کُن۔ طاہر بٹ چھُ وَنان، میں آپ کا بہت بڑا فین ہوں، میں آپ سے ملنا چاہتا ہوں بھائی، بِگ فین فرام بنگلہ دیش۔ اچھا، بنگلہ دیش، عٲش کٔرِتھ، وَل کشمیٖر تہٕ سَمکھو۔ لون انم چھُ وَنان، ہاے، ہیلو، کیسے ہو، ٹھیٖک چھِو؟ السلام علیکم۔ وعلیکم السلام۔ وٕنکیٚنَس جُڑے اَسہِ سۭتۍ 15 نفر یار، تۭر ہا لٔج مےٚ زبردست، کیٛاہ کَرو؟ مےٚ ووٚن گۄڈٕنٮ۪تھ تھاوو اَپَر لگٲیِتھ، تۭر چھِ زبردست۔ تۄہہِ چھوا لٔجمٕژ تۭر، پوٚز ؤنۍزیو کِنہٕ نہ؟ بِگ فین فرام سوپور، وارا ذاکر وانی۔ شُکریہ، شُکریہ بھائی، واریاہ دِل سے شُکریہ۔ بہٕ چھُسَے پَنُن طاہر۔ کُس پَنُن طاہر؟ اَسہِ چھِ واریاہ پَنٕنۍ طاہر یار۔ بیٚیہِ کیٛاہ حال چال؟ مےٚ ووٚن آز کَرو لایِو سٹریٖم، بایَن سۭتۍ کَرو کَتھ یار۔ کیُتھ مَزَے چھُ مےٚ یِوان یار، اچانک جھلکہٕ۔ بہٕ چھُس وَنان یار، لایِو سٹریٖم کَرو۔ لایِو سٹریٖم کَرنَس چھُ الگٕے مَزٕ یِوان یار۔ تۄہہِ منٛز چھا کٲنٛسہِ یِوان مَزٕ لایِو سٹریٖم مےٚ سۭتۍ جویِن کَرنَس کِنہٕ نہ؟ پوٚز ؤنۍزیو، پوٚز، اَپُز نہٕ کینٛہہ۔ شیٖشی ہٕنٛدِ اَنٛدُک۔ وٕچھ پاگل کَتھ ٲسۍ زِ نہٕ کَران بھاے، ژےٚ چھی پَے یار، یُس مٔشروو سُہ گژھِ نہٕ زیادٕ کَرُن یاد پَتہٕ کینٛہہ۔ تۭر لٔج مےٚ مگر زبردست، واللہ کیٛاہ کَرو۔ وٕنکیٚنَس جُڑے اَسہِ سۭتۍ 19 نفر جُڑے اَسہِ سۭتۍ۔ برٛدر ٹھیٖک چھُوا؟ لون انم۔ بس، اَسہِ چھِ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ تۄہہِ منٛز لٔجوا کٲنٛسہِ تۭر؟ پوٚز ؤنۍزیو، پوٚز۔ اَپُز نہٕ کینٛہہ، سیوٚد پوٚز ہا۔ سٲنِس سایڈَس چھِ آز زبردست تۭر آسان کۄپوارِ۔ وۄنۍ چھِ تھوڑا لٔجمٕژ تۭر وۄتھنہِ تہِ۔ وَندٕ لوٚگ نہٕ یِنۍ۔ گامہٕ روسٹر چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ عاقب صٲبا، ٹھیٖک چھُکھا؟ کیٛاہ حال چال یار؟ آز چھُو مٔشرٲومٕتۍ، نہٕ فون نہٕ کِہیٖنۍ یار۔ تۭر چھِ واریاہ، اَتہِ کیٛاہ یار، تۭر آسہِ زبردست یار۔ مےٚ اوس ایٚکچُؤلی ہاف اِنَر وٕنکیٚنَس لَگٲیِتھ، مےٚ ووٚن بہٕ کَرٕ لایِو سٹریٖم، اَسہِ سوٗنٛچ مےٚ یار، چھِنہ وَنان اگر کینٛہہ تہِ کَرو گۄڈٕنٮ۪تھ گژھِ دوٗر ترٛاوٕنۍ نظر یار۔ مےٚ ترٛٲو دوٗر نظر، مےٚ ووٚن اگر بہٕ لایِو سٹریٖم کَرٕ، مےٚ زَن لٔج تۭر، پَتہٕ کیٛاہ کَرٕ بہٕ یار؟ اَتھ ووٚن مےٚ اَتھ چھُ اَکوے سولوٗشَن، بہٕ تھاوٕ یہِ لَگٲیِتھ، کیٛاہ چھِ اَتھ وَنان، اَپَر ہا۔ طاہر بھاے چھُ وَنان، بس ٹھیک، آپ ٹھیک ہو؟ بس ٹھیک، ہا ہا ہا۔ ہم نے کانگری بھی لائی۔ اچھا، وۄنۍ چھِ کانگری پَزِ اَنٕنۍ یار۔ کانگرین ہٕنٛز وٲرۍ وٲژ، وۄنۍ چھِ کانگری کَرٕنۍ یوٗز دۄہ کھۄتہٕ دۄہ۔ ببلو چھُ وَنان، ٹھیک ہو یار؟ بس بڑھیا۔ واللہ مگر پوٚز وَنو بہٕ، پوٚز ؤنۍزیو یار، کانگرِ تَپنَس چھِ الگٕے مَزٕ یِوان۔ کانگرِ منٛز نار یار، پھیٖٹایَس منٛز پھیرناو لگٲیِتھ یار۔ وَندَس چھِ الگٕے مَزٕ یِوان واللہ۔ تۄہہِ منٛز چھا وَندَس یِوان مَزٕ کِنہٕ وَہراتَس؟ پوٚز ؤنۍزیو، کٔمِس چھِ یِوان وَندَس مَزٕ، وَہراتَس کٔمِس چھِ یِوان؟ دۄنوَے سیٖزن چھُ آسان مَزٕ، مگر وَندَس چھِ یِوان زیادٕ یار۔ کانٛگٕر تٔپِتھ، پھیٖٹایَس منٛز، نہٕ کٲنٛسہِ ہٕنٛز ٹٮ۪نشَن نہٕ کینٛہہ یار، گَرِ یار، أنٛدرٕ کَمرَس منٛز ایلون یار، ٹٮ۪نشَن وَرٲے۔ سیڈ کویٖن چھُ وَنان، لَو فرام سوپور۔ شُکریہ ڈِیَر، شُکریہ۔ تُہُنٛد گژھِ آسُن سپوٹ، باقی چھِنہٕ پَتہٕ کِہیٖنۍ اِمپاسِبٕل۔ تُہُنٛد گژھِ صرف آسُن سپوٹ۔ سپوٹ گژھِ آسٕنۍ۔ مےٚ لٔج زبردست تۭر یار۔ بھائی شہزاد کیٛازِ کوٚرتھن خراب، جب آپ کے سائیکل چلانا نہیں آتا، کس نے بولا آپ کو، کس نے بولا آپ کو؟ ایکچولی بھائی، میٛٲنۍ غلطی چھِنہٕ کِہیٖنۍ۔ شہزاد بھایَن ووٚن اَسہِ گژھو، اَسہِ اوس ایکچولی ڈرٛیٖم رایڈ سایکلَن پٮ۪ٹھ گژھُن TP۔ Vlog تہِ اگر تۄہہِ آسیو وٕچھنَے، سُہ تہِ ہیٚکِو تُہۍ وٕچھِتھ۔ تو شہزاد بھایَن ووٚن یار، أسۍ گژھو أمِس ٹھیٖک، یورٕ یِژ گوٚو واریاہ مُشکِل یار، چڑھاے آسہِ، کھسُن اوس ہیوٚر، اورٕ یِژ آے، سُہ کَران اوٚوَرٹیک یار، بیٚیہِ کَران مےٚ اوٚوَرٹیک یار۔ سُہ لوٚگ یہِ تیز پَکنہِ، اورٕ یِژ اوس تقریٖباً اَسہِ 50 سپیٖڈ وَسوٕنِس ہا سایکلَن پٮ۪ٹھ یار۔ سُہ لوٚگ تھوڑا یِتھ پٲٹھۍ یِتھ پٲٹھۍ کَرنہِ یار، بہٕ تہِ لوٚگُس یِتھ پٲٹھۍ یِتھ پٲٹھۍ کَرنہِ۔ تٔمِس ووت زبردست شاٹ یِتھ پٲٹھۍ سایکلُک دَکہٕ۔ تٔمِس چھُ یَتھ گوٚمُت فریکچر یَتَتھ، یہِ گوٚمُت أڑِج الگ یار۔ تَتھ منٛز ما چھِ میٛٲنۍ غلطی یار؟ یہِ چھِ گژھان یار۔ مےٚ چھِ تَگان سایکل چلاوُن یار، ژٕ چھُکھ وَنان ژےٚ چھُے نہٕ تَگٲنی چلاوُن۔ اگر تَگان چھُم نہٕ کینٛہہ، بہٕ یِمَے پَگاہ توٗرۍ شُمناگ، ژٕ ما بَر ٹٮ۪نشَن کینٛہہ، ژٕ ہیٚچھنٲیزِ مےٚ۔ اور بھائی ٹھیک ہو؟ اچھے اچھے سے۔ او زبردست ہا۔ ٹھیک ہو، ٹھیک کھۄتہٕ ٹھیک چھِنہ وَنان یار۔ Love you, love you too. اصلی یُس مےٚ اصلی فرٛٮ۪نٛڈ چھِ سۄ وۄنۍ سُہانا جان، یہِ چھِ مےٚ زبردست فرٛٮ۪نٛڈشِپ چھِ مےٚ أمِس سۭتۍ۔ عصمت چھُ وَنان، السلام علیکم برو، ٹھیک ہو؟ وعلیکم السلام، بس ٹھیک۔ اویس چھُ وَنان، ہاے، ہیلو برٛدر۔ لو یو جگر، لو یو ٹو ڈِیَر۔ اللہ سب مسلمانوں بھائیوں کو ترقی دے، آمین ثم آمین۔ 56 نفر چھِ اَسہِ سۭتۍ جُڑِتھ یار۔ تۭر ہا لٔج بیٚیہِ، تۭر ہا لٔج، چھِنہ سُہ لۄکٕٹۍ شُرۍ بوزان سُہ تۭر ہا لٔج بیٚیہِ، تی گوٚو وٕنکیٚنَس مےٚ سۭتۍ، تۭر ہا لٔج بیٚیہِ۔ گاشا میں آپ کو نہیں چھوڑوں گی۔ ژےٚ سۭتۍ چھِ مےٚ لڑٲے، ژٕ ترٛاوَتھ نہٕ بہٕ کِہیٖنۍ یار۔ ژٕ گژھکھ مےٚ اَکہِ پھِرِ سَمکھٕنۍ، کُنہِ ساتہٕ یِمہٕ بہٕ بارہمولہ، ژٕ دَگَتھ بہٕ تَتہِ یار۔ اقبال لایو آئے پھر بند ہوا۔ اچھا بھائی، منٛزَے چھُس بہٕ لایو سٹریٖم کران، پَتہٕ چھِ اچانک وٕنہِ تہِ ہیٚکہِ نیٹ بِہِتھ، پَتہٕ چھِ لایو سٹریٖم پٮ۪وان بنٛد کَرٕنۍ۔ تَتھ کیٛاہ کَرو یار؟ مےٚ چھِ موبایل تہِ ڈیڈ، ایکچُلی روٗز مےٚ بیٚکِس جایہِ آز موبایل۔ موبایل نہٕ کِہیٖنۍ، بہٕ وَنہٕ، ایکچُلی روٗز مےٚ چارجر بیٚکِس جایہِ۔ تۭرِ سۭتۍ چھِنہٕ کَتھَے کھَسان یار۔ بھائی، آپ کہاں سے ہو؟ آپ کہاں ہو اس ٹائم؟ ایکچُلی چھُس بہٕ گَری وٕنکیٚنَس۔ نہیں، آپ کی غلطی ہے راسک۔ اچھا۔ طاہر بھائی کوٚت گوٚو؟ طاہر بھائی یار، طاہر بھائی اوس کیٛاہ تام وَنان۔ ببلو، او ایکچُلی ببلو بھائی، ببلو بھائی چھُ مےٚ زبردست یار۔ بہٕ اوسُس وَنان، یہِ کُس یہِ ببلو یار؟ یہِ چھُ میون فرٛٮ۪نٛڈ یار۔ ایکچُلی ییٚلہِ مےٚ شہزاد بھایَس ووت نا میٛانہِ طرفہٕ سایکلَس پٮ۪ٹھ ٹاس، ببلو بھائی تہِ اوس سایکلَس پٮ۪ٹھ، ببلو بھائی چھُنہ مےٚ سۭتۍ پَکٲنی، وَنان، گاشا ژٕ تہِ دِکھ ٹاس، ژٕ دِکھ مےٚ تہِ ٹاس۔ یہِ ژوٚل نہٕ مےٚ وَتہِ یار، وَنان، ژٕ دِکھ مےٚ ٹاس۔ ہیلو برو، ؤنی ؤنی، how are you? It is me, ؤنی۔ اچھا، مےٚ آو سمجھ، مےٚ کیٛازِ یی نہٕ سمجھ یار، تُہۍ چھِو میٛٲنۍ ویٖڈیو ریگوٗلَر وٕچھان۔ ٹھیٖک چھُوا، کیٛاہ حال چال؟ یَتھ سٹریٖم منٛز آسان وٕنکیٚنَس زٕ ترٛےٚ، یِم نہٕ مےٚ زٕہٕنۍ گژھن زِندگی منٛز مٔشِتھ۔ زیادٕ اکھ نفر یُس مےٚ زٕہٕنۍ گژھِ نہٕ زِندگی منٛز مٔشِتھ، سُہ کُس آسہِ؟ سُہ چھُ کران کومٮ۪نٛٹ، گاشا عٲش کٔرِتھ، نہ کاش کٔرِتھ کیٛاہ تام لیوٚکھ أمۍ، أمۍ سُنٛد آو نہٕ مےٚ سمجھی یار۔ آپ کہاں سے ہو جگر؟ بہٕ روزان جگر کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ 28 نفر جُڑے اَسہِ سۭتۍ وٕنکیٚنَس۔ موبایل چھا کینٛہہ چارٕج؟ موبایل چھِ 10% یار۔ کُمار شفاعت چھُ وَنان، السلام علیکم برو۔ وعلیکم السلام۔ نادیہ رحمان چھُ وَنان، مےٚ ٲس پتہ ژٕ آسکھ گاڑِ منٛز بِہِتھ۔ ژےٚ اوسُے پتہ یہِ آسہِ گاڑِ منٛز بِہِتھ۔ ژےٚ چھُے پتہ یِمن چھِ گاڑِ منٛزٕے چلان نیٹ، أنٛدرٕ چھِنہٕ نیٹے چلان۔ I am fine, what about you? بہٕ تہِ چھُس فاین، بیٚیہِ کیٛاہ حال چال؟ ژےٚ کَرے بہٕ سُہ تفتیٖشی۔ اچھا، تُہۍ کٔرِو مےٚ تفتیٖشی۔ تَمہِ دۄہ دَجیمَتھ نا پَتہٕ، سُہ چھُے نا ژےٚ یاد؟ وِلاگِنٛگ وغیرہ، سُہ چھُے نا ژےٚ یاد؟ سُہ گوٚے نا ژےٚ وۄنۍ مٔشِتھ گوٚمُت ییٖتِس کالَس۔ پیٚیہِ وِلاگِنٛگ ذرا بیٚیہِ کَرٕنۍ۔ کپوارہ کس جگہ سے ہو؟ جگر، بہٕ چھُس ییٚتی کۄپوارِ روزان۔ تُہۍ کَتہِ چھِو روزان کۄپوارِ؟ عمر فاروق بٹ، کَتہِ سا بویا؟ بہٕ روزان، بہٕ چھُس وٕنکیٚنَس گاڑِ منٛز یار۔ جگر، عمر فاروق، ژےٚ کَریتھ راتھ میسیج، ژٕ وَنیتھ کیٛاہ تام چَنلہِ ہُنٛد، پَتہٕ گوٚوُکھ ژٕ غٲبٕے یار۔ برٛدر، آپ کے ساتھ مزہ آتا ہے۔ اچھا، شُکریہ۔ تُہۍ کَتہِ چھِو روزان خان نثار بھائی؟ کمیٖنہ وِلاگِنٛگ۔ اچھا۔ وِلاگِنٛگ نہ، وِلاگِنٛگ چھِ بیٚیہِ کَرٕنۍ نہ، توٚتام بَنہِ نہٕ اَتھ کِہیٖنۍ یار۔ سُہانا، توٚتام بَنہِ نہٕ واللہ کِہیٖنۍ یار۔ وِلاگِنٛگ چھِ اَکہِ پھِرِ کَرٕنۍ۔ ہُہ وِلاگِنٛگ نہٕ کِہیٖنۍ، وِلاگِنٛگ سیوٚد رِیَل وِلاگِنٛگ یار۔ ژےٚ ٲسی سَمجھی آمُت وۄنۍ۔ بھائی، ہم بڈگام والوں کو کپوارہ کے لوگ اچھے لگتے ہیں۔ اچھا، شُکریہ۔ مےٚ چھِ ساوُتھٕکۍ واریاہ پَسنٛد، واللہ مۄکھولہٕ وَرٲے یار، زبردست ہا زبردست۔ ساوُتھ چھُس نہٕ بہٕ زٕہٕنۍ آمُت۔ ساوُتھ ڈِسٹرکٹ پُلوامہ، شُپیَن وغیرہ، یِم چھِ مےٚ زبردست پَسنٛد یار۔ بوٗزمُت چھُ مےٚ یِتھَے پٲٹھۍ یار، گوٚمُت چھُس نہٕ پانہٕ زٕہٕنۍ۔ میری چینل کو کم ویو آتے ہیں۔ ایکچولی تُہۍ ہیٚکِو وٕچھِتھ، مےٚ تہِ چھِ کم ویو یِوان آز۔ اَتھ چھِنہٕ ہِمت پٮ۪وان ہارٕنۍ کینٛہہ، یہِ چھِ مزے یوٗٹیوٗب الگورِدم گژھان چینج، یہِ چھِ پَتہٕ پانے یِوان وارٕ وارٕ واپَس۔ برو، کار کون سی ہے؟ خبر کُس زَن کھٹارا ٲس نیٚبرٕ کَنہِ یار، مےٚ ووٚن تۄہہِ کَرو لایِو سٹریٖم۔ اوکے گاشا، ہم ضرور ولاگنگ کریں گے ریئل والی، مگر پَزِ یا پَزِ ریئل والی ولاگنگ چھِ اَسہِ کَرٕنۍ نا۔ پگاہ چھِ اَسہِ چھُٹی، تیٚلہِ ووتُس بہٕ پگاہ بارہمولہ یار۔ تُہۍ روٗزِو سوہنا جان ریڈی۔ لو فرام ٹنگمرگ، شُکریہ، شُکریہ۔ کٲشِر نیوز، السلام علیکم۔ جِگر ٹھیٖک چھُوا؟ مُشرٲومٕتۍ یار، بیٚیہِ کیٛاہ؟ تُہۍ چھِو یار مُشراوان یار۔ اَکہِ ییٚلہِ کَرو میسیج، پَتہٕ چھُو کَران بیٚیہِ 20 دۄہہِ۔ آپ کی باتیں ڈفرنٹ ہوتی ہیں بڈگام سے۔ ایکچولی نم ساوتھٕکۍ چھِ کَران کَتھ، تِم چھِ الگ، یِم نارتھ ڈوٚلُس بہٕ تہِ یار۔ شوپیان، ڈسٹرکٹ شوپیان، پُلوامہ وغیرہ، تِم چھِ کران الگ الگ کَتھ، الگ الگ پٲٹھۍ کَتھ کران، تھوڑا شہری وغیرہ۔ سرینگرٕکۍ چھِ کران الگ پٲٹھۍ، کۄپوارِکۍ چھِ کران بدل پٲٹھۍ۔ ایکچولی یِم اَسہِ چھِنہ کَتھ کران کۄپوارِکۍ، اَسہِ چھِنہٕ ہُتھ پٲٹھۍ کران کِہیٖنۍ، یِم چھِ اصلی ریئل کَتھ یُس چھِ کران، تِم چھِ کران سرینگرٕ ریئل کٲشُر ریئل۔ یِم اَسہِ کۄپوارِکۍ چھِنہ، اَسہِ چھِنہٕ تِتھ پٲٹھۍ کران، اَسہِ چھِ بدل بدل وٲڈ کران use. My friend is also from Kupwara. You are so good looking. شُکریہ بھائی، شُکریہ۔ سکوٗل چھُکھا گژھان عُبید ڈار؟ نہ جِگر، بہٕ گوٚوُس نہٕ، اَکہِ لَٹہِ گٔیَس بہٕ وَلہ، تَمہِ دۄہ کوٚر مےٚ ایڈمِشن، بَس پَتہٕ گوٚوُس نہٕ بہٕ زٕہٕنۍ۔ جِگر، ژٕ کَتھ کلاسَس پَران؟ بہٕ چھُس پَران 12تھس، مگر سکوٗل نہٕ زٕہٕنۍ گوٚمُت۔ بزی تھا، مجھے پتا ہے آپ کس چیز میں بزی تھے، بزی اوسُس۔ طاہر چھُ وَنان، رِپلاے چھُکھ نہٕ دِوٲنی۔ جِگر وَن، بہٕ چھُس رِپلاے دِوان یار۔ گاشا، love you, love you too dear. I am also from Kupwara. کَتہِ چھُکھ روزان؟ کۄپوارِ یار، کۄپواریُک بوے آو مےٚ یار۔ کپوارہ میں کہاں سے؟ حاجرہ بیگم چھِ وَنان، بہٕ چھُس روزان کۄپوارِ۔ I am also from Kupwara. Saqib چھُ وَنان، اچھا، تُہۍ چھِو کۄپوارِ روزان، تیٚلہِ گوٚو اَصٕل۔ کَتھ جایہِ چھِو تُہۍ کۄپوارِ روزان؟ اور سناؤ۔ بس بڑھیا۔ ثاقب خورشید چھُ وَنان لولاب سایڈ۔ اچھا، لولاب کَتھ جایہِ چھُکھ ژٕ روزان؟ لولاب گوٚو پَنُن ایریا یار۔ لولاب چھُ آسان دۄہَے دۄہَس پھیران یار۔ توٗرۍ لَچھ زبردست یار۔ سٹریٖم کیٛاہ چھِ؟ مےٚ چھِ آرٹس، زہرا چھُم آرٹس۔ وَلہ، اَکہِ لَٹہِ گٔیَس بہٕ، تَمہِ دۄہ کَرے مےٚ ایڈمِشن، پَتہٕ گوٚوُے نہٕ بہٕ زانٛہہ۔ زٔمیٖن ہا چھی کَرُن ناوَس، وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ نہٕ کِہیٖنۍ بوٚب۔ بوٚب چھُنہ مانان کِہیٖنۍ۔ ایکچُلی نفرَس أکِس چھِ زٔمیٖن کَرُن ناوَس، أمِس چھُنہ پیٚچی مانان کِہیٖنۍ، یہِ چھُ وَنان، بہٕ کَرٕ سا پنٛنِس ناوَس۔ ژٕ کَر تہٕ أتھۍ، ژٕ وَنے مےٚ، ژٕ بَناو ژوٗرِ ژوٗرِ کاغذ، ژےٚ چھُکھ نہٕ ژٕ کَران کِہیٖنۍ۔ شاٹیج ما کَڑان؟ ہے، بنٛگ کَڑان شاٹیج یار، گژھو ہا پَتہٕ منٛزَے یار۔ اَکھ دۄہ، زٕ دۄہ دِژ مےٚ، وَلہٕ اَکھ گوٚو ییٚمہِ دۄہ بہٕ ایڈمِشن کَرنہِ گوٚوُس، 2 بَجے کَرے مےٚ ایڈمِشن۔ بیٚیہِ گوٚوُس بہٕ ییٚمہِ دۄہ 15 اگستُک دۄہ گٔیَس بہٕ، تَتہِ اوس پروگرام چَلان، تَمہِ دۄہ گٔیَس بہٕ۔ ثاقب چھُ وَنان، میں سۄگام سے۔ اچھا، تیٚلہِ گوٚو ٹھیٖک۔ اجوا نوٗرین، میں ہوں۔ اجوا نوٗرین چھِ یہِ۔ اچھا، أمِس چھِ آسان اَکہِ دۄہ سُہانا ناو، بیٚکہِ دۄہ اجوا نوٗرین، بیٚکہِ دۄہ خوشی، بیٚکہِ دۄہ کیٛاہ تام۔ رافیہ جان ارشاد چھُ وَنان، آپ کہاں سے؟ بہٕ روزان کۄپوارِ یار، میں ترٛیٚہگام کپوارہ سے۔ اچھا، ترٛیٚہگام گوٚو اَسہِ پَنُن سایڈ، بہٕ اوسُس ٲدۍ ترٛیٚہگام یار، ترٛیٚہگام چھِ اَسہِ نزدیٖک روزان۔ ترٛیٚہگام بَنایے مےٚ اوترٕ وِلاگ اَکھ، تُہۍ ہیٚکِو چیک تہِ کٔرِتھ۔ پرنسپل چھُ بدل آمُت اَسہِ۔ اچھا، بدل کُس چھُ آمُت اَسہِ؟ مےٚ نہ پَیی واللہ۔ واسو خان چھُ وَنان سلام۔ وعلیکم السلام۔ رافیہ ارشاد چھُ وَنان کپوارہ کس جگہ؟ بہٕ چھُس کۄپوارِ روزان، تُہۍ کَتھ جایہِ چھِو کۄپوارِ روزان؟ کمیٖنہ میری ریئل نیم یہ مت بولو۔ اچھا، ژےٚ چھی نہٕ کانٛہہ ریئل نیم، اَکہِ دۄہ کیٛاہ تام، اَکہِ دۄہ کیٛاہ تام یار۔ مگر وِلاگِنٛگ چھِ ضروٗری کَرٕنۍ واللہ۔ ریئل واجی ہے، ہُہ نہ ہُہ وِلاگِنٛگ نہٕ کینٛہہ۔ ہُہ نہٕ کینٛہہ، سُہ چھِ مےٚ کھران یار۔ ریئل وِلاگِنٛگ اَکہِ پھِرِ۔ اگر ژٕ وَنَکھ۔ دَپُس لولاب چھِ اَسہِ پَنُن نفر بِلال، سُہ چھی وَنان بہٕ۔ سُہ چھِ بِلال، لولاب چھِ اَسہِ ایکچُلی نفرا اَکھ یار، سُہ چھِ مےٚ ریلیٹِو تھوڑا مَستَر، سُہ چھِ فِٹ نفر یار، سُہ کَم کَتھٕ چھِ کَران، تٔمۍ سٕنٛز کَتھٕ چھِ مےٚ زبردست پَسنٛد۔ حاجرہ، میں چیک کروں گی۔ اوکے، مےٚ بَنایے اوترٕ گٔیَس بہٕ، فرایڈے وِلاگ بَنایے مےٚ، گٔیَس بہٕ تَمہِ دۄہ تور، ترٛیٚہگام تَمہِ دۄہ بَنایے مےٚ۔ ژٕ بوزناو کینٛہہ خاص، بہٕ ہسا کَڑان دۄہا دۄہا غریٖبی ہِنٛز، بیٚیہِ کیٛاہ؟ سوہنا جان، اِنشاء اللہ، اِنشاء اللہ کر کَرو مگر یَس وِلاگِنٛگ، ژٕ چھُکھ نہٕ وَنٲنی یار، اِنشاء اللہ، صرف اِنشاء اللہ، صرف اِنشاء اللہ یار۔ بھائی، آپ لوگوں نے ایپلز کیا کیا؟ ایکچُلی اَسہِ چھِ باغ اَکھ، سُہ چھُ اَسہِ کُنمُت یار 50,000۔ سُہ چھُ لۄکُٹ یار، سُہ چھُ اَسہِ 50,000 کُنمُت۔ نفرَس ووٚن اَسہِ، سُہ اوس نہٕ پونٛسَے دِوان یار۔ کیٛاہ تام نیوٗن باغ تہٕ دِژُن 1000 رۄپیہِ، ووٚنُن ٹھیٖک، پَتہٕ بیٚیہِ 10، 20 دۄہہِ، 10، 20 دۄہ گوٚو سُہ آوٕنی، رٮ۪تھ گوٚو سُہ آوٕنی یار۔ أسۍ وَنان تٔمِس پونٛسہٕ سوز، سُہ نہٕ مانٲنی۔ اوترٕ پَتہٕ چھی ژےٚ پَے یار، مےٚ کوٚرمَس روب اَکھ، مےٚ دوٚپمَس اگر نہٕ یہِ ووتُے یار، پونٛسہٕ وٲتی پَگاہ، پَتہٕ سوٗزِن پونٛسہٕ 10 کِنہٕ 15 ساس، باقی چھِ تٔمسٕے ہٮ۪تھ 5، 7 ساس۔ مگر راتھ آو اچانک یوٗت ہوا، تقریٖباً 10 پیٹہِ پیٚیہِ ؤسِتھ۔ کیٛاہ کَرو یار؟ تٔمِس وَنے مےٚ وَل نے وٲلِتھ، سُہ چھُنہٕ مانٲنی۔ ببلو، یہ سکول کبھی نہیں گیا۔ بہٕ چھُس نہٕ زانٛہہ گژھٲنی، گژھو اِنشاء اللہ جلدی۔ بٔنی، بیٚیہِ کُس چھُ؟ اگنی ویٖرس کٔر تھا ریس پتہٕ۔ جگر، مےٚ اوس نہٕ دیُتمُت کِہیٖنۍ تہٕ بہٕ اوسُس ایٚکچُؤلی کوٹسے منٛز کران کٲم تہٕ تورٕ ٲسۍ واریاہ یِوان بناونہِ۔ سوہنا سٕنٛز کومٮ۪نٛٹ چھُکھ سخ پران۔ ایٚکچُؤلی یہِ چھِ مےٚ فرٛٮ۪نٛڈ، تو تَوَے چھُس بہٕ ساروِیَن ہٕنٛز کومٮ۪نٛٹ چھُس بہٕ پران۔ طاہر بٹ، طاہر بٹ، خالی ٹر، خدایا رحم، پلیز گاشا یہ بولو، جب اس نے اونر نے بولا میرا ٹریکٹر چلاؤ، تب اس نے کس کو شاٹ مارا؟ ایٚکچُؤلی یہِ چھِ اکھ جوک، یہِ پیوٚو مےٚ یاد، یُس یہِ کومٮ۪نٛٹ کران چھِ، یہِ چھِ مےٚ ماستٕر بوے۔ ایٚکچُؤلی چھِ مےٚ بیٛاکھ ماستٕر بوے، سُہ چھِ لولاب روزان، تٔمِس چھِ بِلال ناو۔ بِلال سٕنٛز تعریٖف ہٮ۪کہٕ نہٕ بہٕ کٔرِتھٕے یار، بِلال سٕنٛز، سُہ چھِ زبردست نفرا۔ اَکہِ دۄہ تٔمِس سُہ چھِ ایٚکچُؤلی ٹریکٹر چلاوان، ٹریکٹر منٛزٕ منٛزٕ چلاوان یار، لوٗکن دِوان یِہوٚے دھوکہٕ وغیرہ۔ سُہ چھُ فِٹ نفر مگر یار، جوکری۔ سُہ نیوٗ، تٔمِس ووٚن اَکہِ دۄہ نفرن أکۍ، ژٕ چلاو میون ٹریکٹر یِتھ پٲٹھۍ یار، بہٕ دیٖزٮ۪س نہٕ کُنہِ جایہِ ٹاس، اگر زانٛہہ اَتھ کانٛہہ، سُہ کُنہِ جایہِ کینٛہہ گوٚو، کانٛہہ واشر یَلہٕ یا کینٛہہ، ژٕ ٲسۍ زِ مےٚ کران فون تہٕ ژےٚ تھاوے بہٕ تنخواہ، تَتھ آسہٕ بہٕ پَنُن پونٛسہٕ لاگان، کُنہِ جایہِ گژھِ کینٛہہ اَتھ۔ تہٕ وۄنۍ نیوٗنَس بہٕ تٔمۍ سۭتۍ، ووٚنُن پَکھ، أسۍ گژھو سۭتۍ۔ تٔمۍ نفرَن ووٚنُس، وۄنۍ کَرَے بہٕ ٹریکٹر ژےٚ حوالہٕ، ژےٚ پٮ۪ٹھ چھُ مےٚ بروسہٕ۔ ووٚنُس، گۄڈٕنٮ۪تھ کَرو أسۍ یہِ اَصٕل پٲٹھۍ ٹھیٖک، تہٕ نیوٗن ٹریکٹر یور شو روٗمَس پٮ۪ٹھ۔ تَتہِ چھِ أسۍ کَران وۄنۍ ٹھیٖک، اَصٕل پٲٹھۍ کوٚر تٔمۍ ٹھیٖک۔ یُتھُے ٹھیٖک چھِ کَران، برٛونٛہہ کِنۍ یُس یہِ سُہ مِستٔرۍ کَران تَتھ ٹریکٹرَس ٹھیٖک، تہٕ یُس یہِ اونر اوس اَمہِ ٹریکٹرُک، أمۍ ووٚن بِلال صٲبَس، ووٚنُس کہِ بِلال صٲبا، ژٕ دِ اَتھ ٹرٛاے یار، وۄنۍ پَتھ کُن کَڑ تھوڑا ٹریکٹر۔ یُتھُے یہِ نفر یُس اونر چھُ، یہِ چھُ بِہِتھ ٹریکٹرس برٛونٛہہ کِنۍ، بِلال صٲب درٛاو کھوٚت ٹریکٹرس پٮ۪ٹھ، أمۍ وول أمِس پٔتۍ کِنۍ، ٹریکٹر اوس سُہ آو تقریٖباً ہور لگاونہٕ یار، 5-6 گز دوٗر وول تٔمۍ تٔمِس۔ یہِ ووٚن مےٚ تَوَے یہِ جوک، یہِ پیوٚو مےٚ نفرن أکۍ یاد، ووٚنُن ژٕ وَن یِمن یہِ۔ سُہ چھُ مےٚ زبردست پسنٛد، سُہ چھُ لولاب روزان بِلال بھاے یار، یُتھ کَل چھُ یار۔ بھائی آپ اسی لیے ابھی فری ہو کیونکہ مارچ سیشن ہوا۔ ایٚکچُؤلی یار، سبق یی، سبق وبق چھِنہ یُس بہٕ پران، یِتھ پٲٹھۍ چھُس نہٕ بہٕ پران کینٛہہ منٛزٕ منٛزٕ یار۔ ییٚلہِ بہٕ پرٕ، تیٚلہِ چھُس بہٕ کۄپوٲرۍ پران، تیٚلہِ چھُس نہٕ بہٕ رُکٲنی یار۔ گاشا گھر، یہِ کیٛاہ چھِ؟ گھر ایٚکھا، گھر ایٚکھا، گھر۔ اوکے، پگاہ ووتُس بہٕ، اگر ژٕ تَتہِ گرِ چھا کانٛہہ، ژٕ وَن مےٚ گۄڈٕنیتھٕے۔ ہاے ہاے، وٕچھ یارانہ تڑپونس۔ اچھا، hi bro, how are you? Fine، تُہۍ بوزنٲیِو۔ اوکے جگر، می فرام سوپور۔ اچھا۔ سردی کیز اوور۔ او، سردی آ زبردست یار، زبردست۔ تۭر ہا لٔج تۭر۔ چھِنہ سرینگرٕکۍ وَنان تۭر ہا لٔج تۭر۔ یورٕ چھِ گٮ۪لان تِمن، تِم چھِ وَنان تۭر ہا لٔج۔ اَسہِ چھِ وَنان سُہ تۭر ہا لٔج۔ جتنی تعریف اتنی کم بلال بھائی کو۔ بالکل صحیح۔ طاہر صٲب، مےٚ باسان پگاہ سَمکھو، پگاہ چھِ اَسہِ چھُٹی آیہِ۔ پگاہ کرو مُلاقات، مےٚ چھِ چون پھیران۔ لولاب کس جگہ میں رہتا ہے وہ؟ سُہ چھُ روزان لولاب چھِ کانٹھ پورہ۔ آپ اننت ناگ نہیں آئے ہو؟ نہ، اننت ناگ، بہٕ چھُس نہٕ سرینگر نٮ۪بر درٛامتُے زانٛہہ، بہٕ وَنو پوٚز یار۔ I am from Srinagar, ہوشیار کیٛاہ تام۔ اچھا، تیٚلہِ گوٚو اَصٕل۔ بیٚیہِ ما چھِ کٲنٛسہِ کانٛہہ کوسچن وَنُن یار؟ مےٚ لٔج زبردست تۭر یار، زبردست تۭر آیہِ۔ بھائی پلیز میرے لیے دعا کرو، میں بہت بیمار ہوں، پلیز اپنے آڈینس سے کہو۔ باقی لو فرام عرفان اوبیڈیا۔ عرفان صٲبَس خٲطرٕ کٔرۍزیو دُعا، بِچور، یہِ چھُ اَکھ یوٗٹیوٗبَر یار، أمِس خٲطرٕ کٔرۍزیو دُعا یار، أمِس چھِ دود کَتھ تام۔ خۄدا تھٲینَے صحیح سلامت، بیٚیہِ دِژنَے زیٖٹھ وُمر دِنَے بیٚیہِ۔ بیٚیہِ دِنَے اَصٕل پانَس کینٛہہ روزگار، بیٚیہِ کیٛاہ۔ What is your name? BTS Army Girl چھُ وَنان۔ مےٚ چھُ ناو بٹ راسِک۔ یہِ کُس چھُ لیکھان؟ تیٚلہِ آسن سِکیورٹی گاشو بنگس کرو وِلاگِنگ، بیٚیہِ کرناو صلاح، I promise. تیٚلہِ اَن سکوٗٹی، گاشو بنٛگس کرو وِلاگِنٛگ، بیٚیہِ کرو صلاح۔ نہ، ژٕ کر دفعہ، مےٚ ما پاو وَلا یاد کینٛہہ، بہٕ پھٕٹراوٕ وۄنۍ فون وون یار، وٕنکیٚس لایِو سٹریٖمے گژھِ اچانک بنٛد۔ ژٕ کر تہٕ عٲش، ایٚکچُؤلی سُہ سکوٗٹی، سُہ چھِ تٔمِس آز آوُر تَوَے۔ نتہٕ بنٛگس گژھو أسۍ توتہِ یار، بنٛگس ییٚمہِ دۄہ ژٕ وَنکھ یار، I am ready۔ گاشا، ژےٚ کَرے بہٕ کھَش۔ تہٕ یہِ وَنان مےٚ، ژےٚ کَڑے بہٕ کھَش، أمِس ؤنِو کینٛہہ یار، یہِ کُس تام سُہانا چھِ یار، یہِ چھِ مےٚ خبر کیٛاہ کیٛاہ پَران یار۔ کینٛہہ شاعری بوزناو تہٕ یار، کیٛاہ شاعری وَنہٕ بہٕ یار؟ شاعری چھِ تَمے کَران، یِمَن دھوکہٕ آسہِ لوٚگمُت یار۔ اَسہِ چھُ یار ٹٮ۪نشَن وَرٲے، اَسہِ کیٛاہ دھوکہٕ لَگہِ یار۔ Love you bro, love you too dear۔ اوہ، 20 مِنَٹ گٔے اَسہِ ایٖزی کالَس یار لایِو۔ منٛزٕ چھِنہٕ پَتہٕے لَگان یار، لایِو سٹریٖم یُتھُے مَزٕ کھسہِ نا، پَتہٕ چھِنہٕ پَتہٕے لَگان 20 مِنَٹ کَپٲرۍ گوٚو، گَنٹہٕ کَپٲرۍ گوٚو۔ آپ لولاب دِوَر میں آئے ہو کبھی؟ نہ، بہٕ چھُس نہٕ آمُت کینٛہہ۔ لولاب ہور چھُس بہٕ کھوٚتمُت، سۄگام وغیرہ اَپٲرۍ چھُس بہٕ کھوٚتمُت۔ ژٕ کَتہِ چھُکھ روزان جِگر، اویس صٲبا؟ بھائی، یہ بنگس کیا ہوتا ہے؟ بنگس، وَنان بنگس کیٛاہ گوٚو یار؟ بنگس ہا چھِ ٹوٗرِسٹ پلیس یار، فیمس سٲنِس کشمیٖرس منٛز، یُس کۄپوارِ چھِ یار، سٲنِسٕے ڈِسٹرکس منٛز۔ میٖر بِلال، یہ جگہ کیا نام؟ بنگس ویلی۔ بنگس ویلی چھا تۄہہِ منٛز زانٛہہ گوٚمُت کانٛہہ؟ بنگس ہا بنگس، یُس کۄپوارِ چھِ۔ تۄہہِ منٛز چھا کانٛہہ گوٚمُت؟ پوٚز ؤنۍزیو، پوٚز۔ شوق کٔمِس چھِ یار گژھنُک؟ سُہ نِمَن بہٕ یار فریَس منٛز۔ کٔمِس چھِ شوق، کُس چھُ گوٚمُت، سُہ ؤنِو جلدی یار۔ بنگس ہا چھُ مَزٕ۔ اونیسٹلی، اجوا آپ کا گاشا آپ کو بہت پسند ہے۔ اونیسٹلی، اجوا آپ کو گاشا میرے کو بہت پسند ہے۔ اچھا، تۄہہِ چھُو واریاہ پسند، یس۔ کپوارہ میں نہیں ہے، کیٛاہ گوٚو یار؟ أڑۍ وَنان بنگس چھِنہٕ کۄپوارِ کُنی یار، یِمَن کیٛاہ گوٚو یار؟ بہٕ اوسُس وَنان تۭر لٔج زیٖرا، یِمَن تہِ چھِ تۭر لٔجمٕژ۔ ییٚلہِ وَندَس چھِنہ نیران اچانک سکوٗل یا نٮ۪بَر، پَتہٕ چھِنہ شیٖن لاگان، پَتہٕ چھِ یہِ ٹوٗپۍ تھاوان پٔتۍ کِنۍ لٲگِتھ یار۔ تِتھ پٲٹھۍ چھِ الگٕے مَزٕ یِوان، ترٛاوان بۄن کُن نظر یار، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ جلدی یی سُہ ٹایم تہٕ تۭر چھِ لٔجمٕژ وَسنہِ یار۔ بہٕ گوٚوُس بدنام، اللہ قسم، وایرل خٲلی کران تس نہٕ۔ وٕچھ یار، واللہ کوٚرمُت یوٗت وایرل، تتھ گٔے چٲنِس تتھ ویٖڈیوَس 50 کِنہٕ 60K، وٕنہِ چھِ سُہ وایرل چلان، بیٚیہِ چھِ لُکھ تھاوان سٹیٹس یار۔ ژٕ یار، ژٕ گژھکھ مےٚ یار تعریٖف کرُن یار، ژٕ کوٚرتھس وایرل۔ ٹسنہٕ کیٛاہ ہو، لُکن ہُنٛد کٲم چھِ وَنُن یار، ژےٚ وَنی کانٛہہ کینٛہہ تہِ، ژےٚ چھِ یا تہِ مانُن۔ میں گئی بنگس ویلی گاشا کے ساتھ۔ ایکچُلی سوہنا چھِ اَکہِ پھِرِ مےٚ سۭتۍ آمٕژ بنگس، اَسہِ چھِ گٔمٕتۍ۔ پوٚز چھُ۔ وِلاگِنٛگ کَرے اَسہِ تَمہِ دۄہ، یاد چھا؟ کرٛوٗسن میں، اچھا، ژٕ چھُکھ کرٛوٗسنہٕ روزان۔ السلام علیکم برو، ٹھیٖک ہو؟ عشرت جان چھُ وَنان۔ وعلیکم السلام۔ سچی قبول، بیٚیہِ چھا کانٛہہ کینٛہہ لیکھان؟ بنگس میں گئے ہوں، میں گیا ہوں۔ اچھا، ژٕ چھُکھ گوٚمُت سچی۔ تیٚلہِ وَن یِمَن اَسہِ کیٛاہ ویٖڈیو بَنوو۔ ایٚکچُلی بَنوو اَسہِ اَکھ ویٖڈیو، یہِ چھُ وَنان یار، کیٛاہ وَنَے بہٕ یار، یِمَن کیٛاہ وَنہٕ بہٕ چون ویٖڈیو؟ ژٕ کَتھ کَران پَنٕنۍ یہِ تعریٖف زورو پانَے یار؟ فیاض سکارپیو۔ فیاض سکارپیو چھُ مےٚ فیورِٹ یار۔ مےٚ چھِ أڑۍ لیکھان کومٮ۪نٛٹ سیٚکشَنَس منٛز، ژٕ تہِ چھُکھ فیاض سکارپیو۔ کَلہ چھِ لُکھ مگر یار۔ وٕنکیٚنَس گٔے اَسہِ 23 مِنَٹ لایِو، 24 نفر چھِ اَسہِ سۭتۍ جُڑِتھ۔ ایٚکچُلی ییٚلہِ بہٕ یوٗٹیوٗبَس پٮ۪ٹھ چھُس لایِو سٹریٖم کَران، تَمہِ پَتہٕ چھُس بہٕ گژھان فیس بُکَس پٮ۪ٹھ لایِو۔ مگر کیٛاہ کَرو، یُتھُے بہٕ فیس بُکَس پٮ۪ٹھ چھُس لایِو گژھان، تَتھ چھِ تھوڑا نیٹ گژھِ تَتھ آسُن اَصٕل، ییٚتہِ چھِ نیٹ چَلان اَسہِ سلو۔ گاشا نیکسٹ ولاگنگ کے لیے تیار رہنا، وہ اپلوڈ کریں گے آپ کے چینل پر۔ نہ، خدا بچٲیِنو یَتھ چینلہِ پٮ۪ٹھ سُہ ولاگنگ اپلوڈ۔ سُہ بناوو نا، سُہ بناوو أسۍ جلدی یار۔ سُہ کرو نہٕ أسۍ مگر اپلوڈ کینٛہہ۔ سُہ ژےٚ وَنے ما مےٚ، بہٕ یِمہٕ تَمہِ دۄہ بارہمولہ، تٔتی بناوو سُہ تہٕ۔ بھائی آپ کار میں ہو؟ بالکل صحیح، بہٕ چھُس گاڑِ منٛز، وٕچھِو تُہۍ۔ 27 نفر چھِ اَسہِ سۭتۍ جُڑِتھ یار، لایِو سٹریٖم تہِ گژھِ لایِک کَرٕنۍ۔ سٹار سوٗزٕے نہٕ کٲنٛسہِ یار وٕنہِ تام۔ تُہۍ چھِو نہ سٹارے سوزان۔ طاہر بھایا سوزِ آز سٹار۔ طاہر کوٚت گوٚو؟ طاہر بٹ۔ طاہر بھائی آز سوز ژٕ سٹار 2000 ہُنٛد یار۔ چون کیٛاہ؟ ژےٚ پٮ۪ٹھ بَناو بہٕ ویٖڈیو، اگر ژٕ 2000 ہُنٛد سٹار اکھ سوزان۔ 2000 کیٛاہ چھُے سوزان؟ 2000 یار، کٲشِر پٲٹھۍ بوز ژٕ۔ بڈگام آئے ہو کبھی؟ نہ، شوق چھُ واریاہ، یِمو انشاءاللہ جلدی۔ کُس چھُ وَنان؟ ہیلو راسِک، ہیلو جگر، ٹھیٖک ہو؟ آپ ولاگ بناتے ہو؟ بہٕ چھُس ولاگ تہِ بَناوان، تُہۍ ہیٚکِو چیک تہِ کٔرِتھ چینلہِ پٮ۪ٹھ۔ ییٚلہِ نہٕ ویٖڈیو آسِو نہٕ زانٛہہ وٕچھان، سپورٹے چھِو نہٕ کران أڑۍ تہٕ۔ اوکے، میں سو جاؤں گا برو۔ آز ژٕ جگر شۄنٛگ، کر عٲش یار، فِٹ آسہِ منٛز ترٛاو نِندر یار۔ وَلہ پُلوامہ ییٖزِ۔ ایٚکچُؤلی بہٕ آسہٕ، مےٚ چھِنہٕ گرِ دِوان نیرنہٕ کُنہِ جایہِ یار۔ گرِکٮ۪ن ہا چھُس کُنُے، یِم ہا چھِ کھۄژان یار۔ پُلوامہ، اگر گرِکۍ بوزَن أمِس چھُ پُلوامہ گژھُن، گرِ ہا پاوَن مےٚ، مےٚ دِن نہٕ گرِ نٮ۪بر نیرنہٕ یار۔ ہم آپ کے فین ہیں، شُکریہ، شُکریہ، تُہُنٛد گژھِ سپورٹ آسُن۔ آز سا، کیٛاہ چھِ وَنان، بوے بیٚہہ رۄبَس حوالہٕ۔ اچھا، وۄنۍ ترٛٲیوا نٮ۪نٛدر کِنہٕ نہ؟ پاکیزہ جان چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُوا؟ عادل چھُس فیصل کا ہمساے۔ کُس فیصل کا ہمساے؟ مےٚ نہٕ پَے کِہیٖنۍ جِگر۔ بھائی کُپوارہ کَتہِ چھُکھ روزان؟ بہٕ روزان جِگر کُپوارِ پٮ۪ٹھ 7 کِلوٗمیٖٹر دوٗر ییٚتہِ أکِس گامَس منٛز۔ أکسٕے گامَس منٛز، دۄن نہٕ کینٛہہ۔ تۭر ہا لٔج زبردست، تۭر ہا لٔج تۭر۔ بڈگام آنا کبھی بھائی، بہت مزہ ہے بڈگام میں۔ اچھا، بڈگامہِ چھُ واریاہ مَزٕ یار۔ مَزٕ ہا چھُ پرٛٮ۪تھ کُنہِ جایہِ، کیٛاہ کَرو یار؟ گَرِ چھِنہٕ دِوان نیرنہٕ کِہیٖنۍ، گَرِکۍ ہا کھۄژان یار۔ گَرِ چھُس کُنُے، بیٚیہِ کیٛاہ یار؟ چھِنہ سرینگر کَران یِتھَے پٲٹھی کَتھ، گَرِ ہا چھُس کُنُے یار، بیٚیہِ کیٛاہ یار؟ پاکیزہ جان، درٛۄگمُلۍ چھُو روزان؟ نہ، درٛۄگمُلۍ چھُس نہٕ بہٕ روزان کینٛہہ۔ درٛۄگمُل چھِ حظ یَپٲری کَمَے 5-6 کِلوٗمیٖٹر دوٗر۔ اَسہِ ٲسۍ ٲدۍ اوسُس بہٕ زیران درٛۄگمُلۍ یار۔ گاشا نیر شۄنٛگ۔ ژٕ کیٛاہ مےٚ روب کران؟ بہٕ زَن شۄنٛگہٕ نہٕ یار کِہیٖنۍ یار۔ بہٕ شۄنٛگہٕ نہٕ کِہیٖنۍ، وٲے خۄدایا، ییٚکیٛاہ اَسہِ ہاکھ سیُن، بیٚیہِ بہٕ کھٮ۪مہٕ بَتہٕ۔ اچھا، بھائی، بہٕ کھٮ۪مہٕ بَتہٕ۔ ہاکھ چھُ سیُن، ہاکھ چھُ مےٚ فیورِٹ سیُن یار۔ ہاکھ کیٛاہ وَنَے بہٕ ژےٚ یار، ہاکھ چھُ مےٚ فیورِٹ سیُن۔ اَسہِ اوس آز دال سیُن، تَتھ اوس زبردست مَزٕ حظ، زبردست۔ اَکھ گوٚو زبردست، بیٛاکھ گوٚو زبردست حظ، زبردست۔ زینب چھِ وَنان، السلام علیکم، ٹھیٖک ہو برو؟ وعلیکم السلام، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بیٚیہِ اِنسٹاہَس پٮ۪ٹھ تہِ کٔرۍزیو فالو، اِنسٹاہَس پٮ۪ٹھ چھِنہٕ مےٚ کینٛہہ فالووٲرٕزے یار، تُہۍ چھِو نہٕ اِنسٹاہَس پٮ۪ٹھ کَرٲنی فالو، تَتھ تہِ چھُ ناو کٲشُر بوے 0 اوس مےٚ، سُہ کوٚر مےٚ بنٛد، سُہ I D وٕچھ چھِ مےٚ کٲشُر بوے 9۔ اجوا 27 مِنَٹ گٔے لایِو یار، مےٚ اوس ووٚنمُت أسۍ کَرو لایِو سٹریٖم تقریٖباً أڑِس گٲنٛٹَس، وٕنۍ چھِ اَسہِ 3 مِنَٹ، أسۍ مانو یِم 3 مِنَٹ کَرو أسۍ برابر۔ آر کے جُنید چھُ وَنان، السلام علیکم۔ وعلیکم السلام جِگر، نیرہو گاشا، تۭر ہا لٔج۔ اچھا، تۭر ہا لٔج۔ ژےٚ چھیا وِلاگِنٛگ سُہ یاد، تۭر ہا لٔج وغیرہ؟ کُس چھُ وَنان، ژٕ کیٛازِ خٲلی کورٮ۪ن ہٕنٛز کومٮ۪نٛٹ پَران؟ وٕچھِو یار، مےٚ چھُنہٕ یِوان غلط مطلب جلدی یار۔ ایٚکچُؤلی یُس مےٚ کومٮ۪نٛٹ یی بٕتھِ، سُہ چھُس بہٕ پَران یار۔ اَتھ منٛز چھِنہٕ کانٛہہ سُہ ٲسِن کٔٹۍ سٕنٛز یا کورِ ہٕنٛز۔ You are soft hearted person bro, love you, stay blessed. یہِ گٔے زیادٕ تعریٖف، بہٕ چھُس اَمہِ منٛزَے زیادَے خۄش گژھان، مےٚ ٲسۍزیو نہٕ زیادٕ تعریٖف کران کینٛہہ۔ گھر میں سبھی ٹھیٖک ہو برو؟ او زبردست، ٹھیٖک ہے، تُہۍ بوزنٲیِو یار۔ ٹھیٖک ہو برو؟ عامر صٲب، بس جِگر ٹھیٖک، تُہۍ بوزنٲیِو۔ بھائی آپ ہمارے ویڈیو نہیں دیکھتے ہو کیا؟ جِگر، مےٚ چھُنہٕ زانٛہہ وٕچھمُت، اِنشاءاللہ کرو وۄنۍ چیک۔ لون زِہان چھُ وَنان ٹھیٖک پٲٹھۍ چھُ بوے، بس جِگر کڑان دۄہ دۄہ۔ بھائی نماز پڑھتا؟ نہ، مےٚ پٔر نہٕ وٕنکیٚنَس کینٛہہ، اَپُز کیٛازِ وَنَے؟ نہ، آپ نے سبسکرائب کیا ہماری چینل؟ جِگر، مےٚ چھِنہٕ پَے کینٛہہ، خبر کٔرمٕژ نہٕ ما آسہِ، بہٕ کَرٕ وٕنہِ چیک۔ مام کَتہِ چھُے؟ بہٕ روزٕ وٕنکیٚنَس جِگر گَرِ۔ اگر کانٛہہ وٕنکیٚنَس چھِ، بہٕ کَرٕ وٕنہِ پیجَس پٮ۪ٹھ ییٚمہِ پَتہٕ سٹریٖم، اگر تَتھ منٛز چھِ یَژھان کانٛہہ جویِن کَرُن، سُہ ہیٚکہِ جویِن کٔرِتھ۔ پاکیزہ جان، تُل نیر گژھ، بہٕ کَرَتھ اَنسَبسکرایب۔ مےٚ کیٛاہ کوٚر وۄنۍ یار؟ مےٚ کیٛازِ کَرَکھ اَنسَبسکرایب؟ بہٕ لایے پَتہٕ۔ أچھ کماو دُنیا اَصٕل چھِ، دُنیا تہِ چھِ کماوُن، آخرت تہِ چھِ اَسہِ کماوُن۔ کھانا کھایا برو؟ بَتہٕ کھیوٚو، زیرہ کھیٚیَم آز، بَتہٕ کھیوٚو، دال ٲس نہ اَسہِ سیُن یار۔ مےٚ باسان وۄنۍ کَرو لایِو سٹریٖم بنٛد، وۄنۍ گوٚو سٮ۪ٹھاہ۔ وۄنی چھِ وَنان، اوکے اجوا ڈِیَر بھائی، مگر بھائی جلدی کیوں؟ پاکیزہ جان، ژٕ اوسُکھ وَنان بہٕ کَرٕ چینل اَنسبسکرایب یار، اَنسبسکرایب کیٛازِ کَرَکھ یار؟ مےٚ کیٛاہ کوٚر وۄنۍ؟ بہٕ لایو پَتہٕ۔ کروا وۄنۍ لایو سٹریٖم بنٛد، کَتھ ہا چھِنہٕ کھسان تۭر، اَلَے زبردست۔ جلدی ؤنِو جلدی۔ ابو بکر کہاں ہے؟ بہت کیوٹ ہے وہ، کہاں ہے؟ ابو بکرس سۭتۍ اوسُس بہٕ ویٖڈیو بناوان، ابو بکر نیوٗکھ مےٚ یار۔ او، موبایل ہا پیوٚو ؤسِتھ یار۔ ابو بکرس سۭتۍ اوسُس بہٕ ویٖڈیو بناوان، تٔمِس چھِنہٕ آز ویٖڈیو دِوان ژھُٹِس منٛز، بوز ژھُٹِس منٛز یار، تٔمِس چھِنہٕ دِوان ویٖڈیو مےٚ سۭتۍ بناونہٕ کینٛہہ، بیٚیہِ کیٛاہ یار۔ ہمساے چھُکھ نا؟ کُس چھُ ہمساے؟ بڈگام، اچھا ڈسٹرکٹ نہیں، اچھا۔ بیٚیہِ کیٛاہ حال چال؟ مےٚ باسان بہٕ کرو پیجس پٮ۪ٹھ لایو سٹریٖم، منٛزے چھُس بہٕ یِوان لایو سٹریٖم، لایو سٹریٖم ٲسۍزیو کران جویِن۔ أڑۍ چھِنہٕ کرٲنی، اَڑٮ۪ن چھُس بہٕ ذرا کھران یار، کُس تام چھُ وَنان بہٕ کرٕ اَتھ اَنسبسکرایب یار۔ اللہ حافظ برو۔ اوکے ڈِیَر، ترٛٲوِو نیٚنٛدر ژٕ پاکیزہ جان۔ خبر مےٚ نہٕ پَے کِہیٖنۍ، تۄہہِ کیٛاہ چھُو ناو؟ نیر کمرس منٛز بیٚہہ لایو گۄڈٕ منٛز کیٛاہ تام لیوٚکھمُت أمۍ۔ سچی ہاکھ فیورِٹ، I hate ہاکھ۔ ہاکھ کٔمِس چھُ فیورِٹ سیُن؟ مےٚ چھُ ہاکھ زبردست فیورِٹ یار۔ پاکیزہ۔ اچھا، سٲنۍ گام چھِنہٕ کانٛہہ پاکیزہ یار، بیٚیہِ چھِنہٕ کانٛہہ ہمسایہِ پاکیزہ یار۔ کرا بہٕ لایو سٹریٖم بنٛد کِنہٕ نہ؟ تُہۍ ؤنِو جلدی یار، اوٚڑ گٲنٛٹہٕ گوٚو، 31 مِنٹ گٔے لایو سٹریٖم پٮ۪ٹھ۔ مےٚ ٲسۍ ووٚنمُت بہٕ یِمہٕ تقریٖباً أڑِس گٲنٛٹَس لایو، مگر 1 مِنٹ گوٚو علاوٕ، 1 مِنٹ 42 سیکنڈ۔ ہی ہی ہی، آپ کو پتہ نہیں۔ مےٚ نہ واللہ پَیی یار۔ Bye bro, take care of yourself. Okay dear. ترٛٲیِو نیٚنٛدر۔ نعت اکھ بوزناو انشاءاللہ نیکسٹ ٹایم۔ جان اقرا، ہاے برو، ہیلو۔ کیٛاہ کران چھُکھ ببلو؟ بھائی لایو سٹریٖم۔ ببلو بھائی، ایکچُولی ژٕ روٗزِ پگاہ تیار، اَسہِ چھُ گژھُن بیٚیہِ أکِس جایہِ یار۔ بنگس گژھُن پگاہ سایکلن پٮ۪ٹھ یار۔ ڈرٛیٖم رایڈ ہا، ڈرٛیٖم رایڈ۔ مسرت جان، السلام علیکم بھائی۔ وعلیکم السلام۔ بھائی کرو بنٛد۔ اوکے، وۄنۍ کرو بنٛد۔ نیر شۄنٛگ، بیٚہہ چھُ سُلہِ۔ یہِ کیٛاہ چھِ وَنان؟ پگاہ چھُ سُلی وۄتھُن۔ اچھا، بِلکُل، پگاہ چھُ سُلی وۄتھُن۔ نیر کر آرام بوے۔ اوکے ڈِیَر، وۄنۍ کرو بنٛد۔ ببلو، انشاءاللہ۔ بھائی، ببلو بھائی، پگاہ روٗزِ ژٕ تیار یار، پگاہ چھِ بنگس ہا بنگس یار۔ سایکل ٹرٛپ چھِ اَسہِ پگاہ، ژٕ روٗزِ تیار یار۔ کروا تیٚلہِ بنٛد؟ لیلا جان چھُ وَنان، السلام علیکم بھائی، میری بانجی کا نام بولنا حاضو جان۔ حاضو جان، گٔیوا وۄنۍ خۄش یار؟ ٹھیٖک چھُو، کھانا کھایا؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ کب جانا ہے بنگس؟ انشاءاللہ، پگاہ گژھو یار، وۄنۍ چھُنہٕ کانٛہہ پروگرامے۔ پاکیزہ کرو۔ اوکے ڈِیَر، بہٕ کرو لایو سٹریٖم بنٛد یار، مگر تۄہہِ ووٚنوٕ نہٕ تُہۍ کَتہِ روزان، تۄہہِ ووٚنوٕ کیٛاہ تام، بہٕ چھُس ہمساے یار۔ ہم بھی سائیکل سے ہیں۔ اچھا، ہاں، اس نے سچ بولا، آپ صرف لڑکیوں کی کمنٹ پڑھتے۔ کیٛاہ گوٚو یار، یُس مےٚ کمنٹ یی بٕتھِ سُے چھُس بہٕ پران، بہٕ چھُس نہٕ کورٮ۪ن ہٕنٛز پران کینٛہہ یار۔ لڑکوں کا بھی پڑھا کر، سُہ کٔرۍزیو فالو یار جلدی، نتہٕ پھٹن کلہٕ یار۔ اوکے، اللہ حافظ۔